السلام علیکم دوستو، خیر مقدم تُہُنٛد بیٚیہِ اَکہِ پھِرِ سٲنِس أزکِس شوَس منٛز، یَتھ زَن ناو چھُ بے شرمی۔ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کِلِپ۔ یہِ ویٖڈیو کِلِپ چھِنہٕ کُنہِ فارین کنٹری ہٕنٛز کینٛہہ، یہِ ویٖڈیو کِلِپ چھِ سانہِ کٔشیٖرِ ہٕنٛز۔ تۄہہِ چھو پَیی زِ سانہِ کٔشیٖرِ منٛز گوٚو حال حالٕے اَکھ فیشن شو سرینگرَس منٛز لانچ۔ اور یِمو یہِ لانچ کوٚر، تُہۍ بوٗزِو تِہُنٛد وَنُن، تِمو کیٛاہ ووٚن۔ ییٚلہِ تِمن پرٛژھُکھ، تۄہہِ کیٛازِ بنوو یہِ فیشن شو، یہِ کیٛازِ کوٚروٕ تۄہہِ لانچ، اَمیُک مُدعا مقصد کیٛاہ چھُ؟ تُہۍ بوٗزِو تِہُنٛد وَنُن، تِم کیٛاہ چھِ وَنان۔ میرا نام محمد میر ہے، رائل کشمیر ایونٹ مینجمنٹ کا میں منیجنگ ڈائریکٹر ہوں اور I represent the Cafe Snooka۔ ہم یہ ایونٹ کر رہے ہیں، The Kashmir Fashion Show, just to showcase the talent of Kashmir Valley۔ تو یہ پہلی بار ہو رہا ہے ایسا، اس ٹائپ کا پلیٹ فارم ہم لڑکے اور لڑکیوں کو ہم دے رہے ہیں۔ مقصد، it is only just to indulge our youth, making them busy in these activities، کیونکہ we are just seeing ہماری سوسائٹی میں بہت سارا جو ڈرگ ابیوز ہو رہا ہے، بہت ساری چیزیں ہو رہی ہیں، جسٹ ان چیزوں سے ہٹ کے we are just indulging people into this show۔ And ہمارے کشمیر میں جو سب بولتے ہیں، we have a great beauty over here، جو بھی ہے، جتنے لڑکے سارے، ہر ایک گھر میں ایک ماڈل ہے، تو نہ، ژےٚ کٔرٕتھ واریاہ نیک کٲم، چٲنِس اَتھ خیالَس پَزِ، اَتھ پَزِ ایپرِشیٹ کَرُن۔ آیا پیٚیہِ یا لعنت چٲنِس بٕتھِس، ژھٕنہِ یا میٛٲنۍ خۄدایا لعنت۔ مےٚ باسان ڈرگ ایڈِکٹ چھُکھ ژٕے، ڈرگٕز چھُکھ ژٕے کران، ییٚمِس نہٕ دٮ۪ماغ چھُ برابر کٲم کران کینٛہہ، یہِ کۄس کار، کۄس بدتریٖن کٲم چھُکھ ژٕ کران۔ اسلامس منٛز چھُ آمُت کورِ پردٕ، اور ژٕ وٕچھ یِم ویٖڈیو وٕچھ، منٛدچھان چھُ انسان یِم ویٖڈیو وٕچھنس۔ تُہۍ وٕچھِو یِم ویٖڈیو، یِم ویٖڈیو کِلِپ وٕچھِو تُہۍ، اتہِ چھِ انسان منٛدچھان۔ آز چھِ یِم کم زیادٕ پردٕ کران، مگر کینٛہہ ٹایمہٕ بعد کرن یِم برابر تِتھٕے کٔنۍ فیشن شو، یِتھ کٔنۍ زن فارن مُلکن منٛز گژھان چھِ۔ انسان چھُ منٛدچھان، اتہِ چھِنہٕ پہچانٕے گژھان، یِم چھا سانے کٲشرِ بیٚنے، یِم چھا مُسلمان کورے۔ انسان چھُ منٛدچھان۔ اصل پٲٹھۍ چھُ سورُے خطا سرینگرٕکٮ۪ن ہُنٛد، یِمو اتھ جگہ دیُت، اتھ بدتریٖن کارس جگہ دیُتُکھ۔ امہِ پتہٕ وٕچھِو تُہۍ ییٚمِس میڈمہِ ہُنٛد بیان، أمِس چھُ باسان مےٚ چھِ خبر کۄس نیک کٲم کٔرمٕژ۔ I think Momin نے جو اسٹیپ لیا ہوا ہے، it's a very nice step. I'm proud, and I think people will, you know, the youth will specially join this thing. It's all about the fashion, and every fashion is not every time bad, it's always good also. أمِس چھُنہٕ پتہ کینٛہہ یہِ کُس بُتھ دی پگاہ خۄدایس، اور سانہِ ماجہِ بیٚنہِ یِم کُس بُتھ دِن پگاہ خۄدایس، اور کُس بُتھ دِن حضرت محمد صلی اللہ علیہ وسلمس، یِمو ووٚنمُت چھُ زِ کورِ چھِ میانہِ۔ بہٕ چھُس دپان، یِم کورِ کِتھ کٔنۍ چھِ کالچن پننٮ۪ن مالٮ۪ن ماجٮ۪ن چھژان؟ گۄڈٕ چھِ یِمن مٲلۍ ماجہِ تہِ یِتھی آسان، یِتھی بے شرم آسان، یِم پننٮ۪ن کورٮ۪ن چھِ کھالان یِمن پلیٹ فارمن پٮ۪ٹھ، یِمن سٹیجن پٮ۪ٹھ، ییٚتہِ زن یِمن لُکھ تماشہٕ چھِ وٕچھان۔ بہٕ چھُس یِمن مالٮ۪ن ماجٮ۪ن ونان، یِمن زن یِم کورِ یَلہٕ چھِ باقی چھِ گٔمژٕ، ایسی بیٹیوں کو لگام دو۔ اگر نہٕ یِم مانن، یِمن دِیِو زہر یا دِیُکھ پھٲسۍ۔ کورِ چھُ، اسلامس منٛز چھُ کورِ پردٕ۔ مُسلمان، أسۍ چھِنہٕ یہوٗدۍ کینٛہہ، أسۍ چھِنہٕ یہوٗدۍ کینٛہہ، مطلب تُہۍ نیٖرِو، تُہۍ لٲگِو ننٛگہٕ ناچ کرُن، أسۍ دِمو نہٕ یہِ گژھنہٕ کینٛہہ۔ اور بہٕ چھُس پننٮ۪ن کٔشیٖرِ ہٕنٛدٮ۪ن تمام باین یہِ گُزٲرِش کران زِ اتھ خلاف گژھن سٲری، پرٛٮ۪تھ کانٛہہ کرِ اتھ خلاف سوشل میڈیاہس پٮ۪ٹھ پوسٹ۔ ہر کانٛہہ گژھِ اتھ خلاف گژھُن، تِکیازِ امہِ سۭتۍ پیٚیہِ یِنہٕ وٲلِس سٲنِس مُستقبلس پٮ۪ٹھ اثر۔ پگاہ نیرن سانہِ ماجہِ بیٚنہِ یِتھے کٔنۍ ننٛگے، سانہِ کورِ نیرن برونٛٹھ کُن ننٛگے، أسۍ ہٮ۪کو نہٕ تمہِ پٮ۪ٹھ کِہیٖنۍ ؤنِتھ۔ اس لیے چھُ أزی وقت، یِم رُکٲیِو، یہِ قصہٕ رُکٲیِو، یہِ بدتریٖن قصہٕ رُکٲیِو۔ اتھ خلاف گٔژھِو سٲری۔ اور تُہۍ وٕچھِو یِہٕنٛز، مطلب، یہِ بے شرمی، پردٕ ورٲے، پردٕ ترٛٲیِو تُہۍ أتھی۔ مےٚ چھُ باسان، خۄداے کٔرِنۍ رحم، کینٛہہ ٹایمہٕ بعد ما آسن یِم فارین کٮ۪ن ہٕنٛدۍ پٲٹھۍ ننٛگے پکان یِمن سٹیجن پٮ۪ٹھ۔ تُہۍ وٕچھِو باقٕے سانہِ ماجہِ بیٚنہِ، یِمن کُن دِیِو نظر، یِمن نِش ہیٚچھِو کینٛہہ، یِمن کُن دِیِو نظر۔ اور تُہۍ وٕچھِو سانہِ کٔشیٖرِ ہٕنٛدۍ یِم نوجوان، یِمن چھُ باسان شاید اَسہِ کٔر نیک کٲم۔ لُکہٕ ہٕنٛزن بیٚنٮ۪ن پتہٕ پتہٕ پکُن، فیشن شو کرٕنۍ۔ مطلب، یِمن چھنہٕ پتہ کینٛہہ، یہِ چھُ یِمن نکھٕ والُن۔ یِہنٛزن بیٚنٮ۪ن تہِ گژھِ یِتھے کٔٹھۍ بے عزتی، یِتھ کٔنۍ لُکہٕ ہٕنٛزن بیٚنٮ۪ن چھِ بے عزتی کران۔ چلو، ٲخرس پٮ۪ٹھ ونو اکٕے کتھ، خۄداے کٔرِنو ہدایت۔ انشاءاللہ سمکھو بیٚیہِ کُنہِ نٔیِس ویڈیوس منٛز۔ توٚتتھ تام، السلام علیکم۔